السلام عليكم ورحمة الله وبركاته. الحمد لله وكفى والصلاة والسلام على عباده الذين اصطفى، أما بعد، اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. اللهم لا علم لنا إلا ما علمتنا، اللهم علمنا ما ينفعنا وانفعنا بما علمتنا رب زدني علما رب زدنا علما. اسی کتاب پڑھن چھ مسائل الجاہلیہ محمد بن عبدالوہاب رحمہ اللہ تعالی یہ ہن زاک بہترین کتاب اور یمک پر اس ونیو تائن تر مسل اور گزشتہ درس اندر کر اس ابتدا یمک کی چوری میں مسل چ اور یمک اس چوری مسل چھ شیخن بیان کرمت سو چھ ان دینہ مبنی علی اصول اعظمها التقلید یم ہسا دور جہلیت اندر یم اصول اس قواعد اس یمن اندر یہ دین اس اصلی قائد اس اس اصل اس اساسا چھ تقلید یعنی جد اجدادی کرنے سے اساسا کروتی فهو القاعدة الكبرى لجميع الكفار ام پت کرن شیخ بیان فرمان یہ اساسا کافر چھ سارے کافر نون چھ اک بڑ بار قائد یہ اک بڑ بار قائد چھ یہ کہ یم چھ یہ ونن اس چھ عبادت کرن اس چھ دین سمجھن تتھے پر اس پر سانو جدو اجداد و سمجھ اور اس پر تمو عمل کر اور اس پر تمو پانی زندگی گزار اس پہ آسچ تتھے پر پانی زندگی گزارن اولہ و آخرہ یعنی یوند ہر کا شاخ چ یہ کرن بیان کہ اس آسچ پنن جد اجدادن ہن دین کس یس عبادت کرن دین اس اپنا اس تہ پر پانی زندگی گزارن جد اجدادن ہن طریقہ کارس پٹھ اور اس طریقے کارس کر اسلام مخالفت گزشتہ درس میں کر میں بیان کی جد اجداد نے دین اس پر سا عمل کرنا سچن مضموم تین کیا مگر ممدوح تی چن کیا یعنی اس کرن اس مذمت کیا اور نہ کرو تعریف تی ایمے چھ علماء کرام اس کرن ز قسم بیان فرمان کی جد اجداد نے دین اس تہ طریقے کارس پکنا چھ ز قسم اگو یس نہ صحیح اس کیا یس نہ صحیح اس کہ تین رسومات ہیں تین اعمال یم تم کرن اس دلیل ورائی اس چھ وچھ جد اجداد کرن عمل اور رشتی تیت پر عمل کرن مگر سچن صحیح ثابت کہ اس مخالفت کرے دویم گو جد اجداد یم اس تم اس عبادت کرن مگر سچ قران حدیث ثابت کو سچ قران حدیث ثابت اس جد اجداد عمل کرن تم پتہ اس نظر اور سچ قران حدیث ثابت استقرار سے عمل اور یہ زانت نہ کیا کہ تم اس کرم تو استقرار نہ یہ زانت کی چھ دین یہ صحیح اچھ وچھ مجاد اجدا تم اس وچھ نہ سے اس وچھ مجاد نماز ادا کرن نماز پڑھن اس تہ چھ نماز پڑھن اس ون و یہ کہ تم اس یہ نماز ادا کرن تہ تلے کرو اس تہ نہ اس چھ دبن تم اس اصل اس پر اور یہ چھ قران حدیث ثابت قران اس مجاد اللہ تعالی سے در حکم کی نماز کرو ادا اور نبی صلی اللہ علیہ وسلم تم تہ چھ بیان کرن کہ نماز کرو ادا نماز پڑھو اچھ نماز پڑھن مگر وین اش ٹویت یہ مانن کہ یہ تم اس کرن استقرار تی باقی یہ تو ونن چھو یا ونکن یہ اس ظاہر گو قران حدیث ثابت گو اس مانن تی کیا سچ غلط سچ غلط سچ صحیح کی امج مذمت اور امن مخالفت کو قرآن مجید ہے تم آیات بینات کر بھی انشاءاللہ و تعالی بیان غوری چ آیت سورہ زخرف آیت نمبر 23 سورہ زخرف آیت نمبر 23 وکذالک ما ارسلنا من قبلک فی قریۃ من نذیر الا قال مترفوها انا وجدنا آباءنا علی امت یا رسول اللہ صلی اللہ علیہ وسلم طیب نوٹ یم تیمیا پیغمبر سوز لکن خوش ناون ول اور لکن خوش خبری مومنن خوش خبری سوزن ول ونن ول قال مترفوها مگر یمن لکن اندر لکن اندر یہندن یہ اسے امکن اسے نبی سوز میں یہندن امت اندر یم آسود حال چھ آسن ول چھ مترفوها گئی تمہیں ام امتک آسود حال انا وجدنا آباءنا علی امت اور یم آسود حال چھ دپن ہے اسے پنن جد اجداد چھ لبمت لبمت ایکس طریقہ کارس پٹھ وَإِنَّ عَلَىٰ آثَارِهِمْ مُقْتَدُونَ اور اس پاکو اس ٹویت اس طریقے کار اس پر یعنی یلتی کہاں نبی اس پانیس امت اس دیمان دعوت
تتھ منز اس کی نفر تم تہ آسن یم آسود حال اس آسن آسن وال روپی وال یم اس دبن اس مانو ہنی چون یس پر اس پن جد اعزاز بوش اس اس کرو تی بیس آیت اندر سورہ لقمان آیت نمبر 21 واذا قيل لهم اتبعوا ما انزل الله يا رسول الله صلى الله عليه وسلم یمن چھو تو وانن ہز اور یمن وانو سیون تو کرو تاس پر عمل اتباع کرو ٹائم وچ قران حدیث کرو اتباع یہ اللہ تعالی نازل کر قران حدیث اتبعوا ما انزل الله قالوا بل نتبع ما وجدنا عليه آباءنا یمن زبن اسلام انوی تو یہ ای آواز نو ہت کیا تھا یہ مس نبی صلی اللہ علیہ وسلم عرض کرن تو ہز آئیو نو ہت نو کیا تھا دین ہت نو کسان چیز ہت اس نے مانو یہ اس کیا مانو یہ سن جد اجداد اس کرن بل نتبع ما وجدنا علی آبانا اولو کان شیطان یدعوهم الى عذاب السعیر اگرچہ شیطان ایسا یمن بلاون جہنم اس کن یہ شیطان سنس کوم کہ ڈالون اخ بند اللہ تعالیٰ سن عبادتی نی سیزی باتی چھو شیطان اس کوم باقی کامی ہاونی ہے باقی بدعت و خرافات رسومات ہاونی چھو شیطان سنس کوم اور یمن و شیطان یمن یہ طریقہ سندر کریوی چھو رز کوم یہ چھو رز کوم اور یمن شراب چانے والی مثلا شراب چھو پایش چھو ایسے حرام چھا اور علی مسلمان بینے یا یمن آئے دعوت دین اور یمن اس پای شراب چون باقی چھو غلط کوم آج دیزن کانچے شراب اللہ تعالیٰ بچن اس منو یمن کر غلط کوم سید کھوائی چھے مگر اگر سوی شخص شرک چھو کرن سو چھو کنی استانس پر گاسن تیتراون سجد یا سو چھو یسے بدعت و خرافات کرن یو چھو امسات خوش گتن اپر ہی نا میں کر رزق ہوا ایمی چھو غالبن سفیان ساوری رحمہ اللہ تعالی یا حسن بصری رحمہ اللہ تعالی غالبن سفیان ساوری رحمہ اللہ تعالی بیان کرن فرماون فرمان یل آخ شخص گناہ چھو کرن شیطان چھو خوش گسن شیطان چھو بندہ آخ امچو شراب امچو شراب شراب چانے پاتے شیطان اس گیسے یہ شخص خوش کی نمیس کھائی رہی ہے گیسے نا خوش شیطان چھ خوش گیسے مگر یہ لئے یہ شخص بدت چکارن یہ شخص شرک چکارن شیطان چھ واٹو تولن یہ چھنے خوشی ہوت گیسے اما کیز سوال آو کرنے کیز یہ کیا شراب چانے ویزن کیز گو شیطان خوشی ہوت بدت کرنے ویزن کیز تل شیطان واٹو آت کیا واجہ یہ شیخ چھو بیان کرے شیخ سفیان ساوری فرمان کہ یہ لئے یہ شیخ شراب چھے اے مصروج دلستن مارنے کی زدامہ سنین وائے میں اکور گوانا شنہ سری گوانا بدکری کرن شراب چھون اچھا کرے کان تعریف مجھ پانتی پائی کہ میں چھو شراب میں اکور غلط میں ترہ نماز میں اکور بدکری یا باقی چیز میں اکور میں غلط اے مصروج مارنے کی زدامہ سنین دلستن مز کیا ہم سوس کی نمی پیسہ کرن ایسے توب یہ کر توب یہ کر مگر یہ لیوہ شخص بدت چھو کرن یہ لیوہ شخص غیر اللہ چھو منگن یہ لیوہ شخص چھو کان نو کام دین اس اندر کرن یہ چھو کرن یہ کام کیا زینیت دین زینیت عمل زینیت اور شیطان چھو خوش گز دامن وہاں مرنی گز نمستان کرنے میں توبی ہے امی چھو بسن میں اکر رز کام امی شیطان گسن زیادہ خوش باٹا تولا یہ امتی چھو دا پن آدھ ایسے رز کام کرن چھو ایسے جد آج دا ایسے رز کام کرن ایسے سوئی کام کرن پر اسلام چھو دن ہوئی ناشا رز کام یہ چھو قرآن حدیث مخالف ما کریو یہ ما کریو یہ قائمی یہ چھو صحیح یہ مجھے نا انا وجدنا آباءنا على امتی نمائی سبحانہ کی این ایسو اللہ پانو ناجد اجداد ایت طریقے کارس پر بیا خواہیت سوری باقر آیت مر اخت سات اخت ساتات اتبعو ما انزل اللہ یا رسول اللہ صلی اللہ علیہ وسلم فرمویو حاز اتبعو ما انزل اللہ تکریو قرآن حدیثش کیا اتبع قرآن حدیث کیا کریو یہ کیا بنان قالو بل نتبعو ما الفینا علیہ آباءنا یہ مجھے بنا اس نے مانوی یہ پر جد اجداد لب اس کرو تی یہ پر ایسا سی ابو طالب لب اس کرو یہ پر ایسا سی عبد المطلب لب اس کرو نبی صلی اللہ علیہ وسلم کیا فرمو ابو طالب اس مارنے ویزن آن ایمان اور بروزے گاوہ مر ابو جہلن کیا ہونس نا سترائے کا کم سن دین پانیس جد اجداد سن سترائے کا پانیس مہل سن اسے عبد المطلب سن دین ترائے کا یعنی یہ میں دبن نا یہ ایس جد آجداد کارنس میون مول پیتر یہ کارنس اس کرو تی یہ میں فرمو نبی سننے تو چھنو صحیح اس پر اگرچہ عبد المطلب اس کارن میون بڑی باب اگرچہ میون بڑی باب تو اس کارن بس سنا ہو اسو صحیح اور نبی صلی اللہ علیہ وسلم کر پانیس مل سنیس پانیس جد آجداد رہنیس دین اس مخالفت رسومات مخالفت یہ چھنو صحیح تو یہ ہے جو حق چھو یہ ہے
أدي ميون مول أيضاً جد أجداد أيضاً أكيس طريقة كارس برد أس أو حق سامج قرآن هديس أو سامج أس أس بجد مخالفة قرين أشين كارم مخالفة بني جد أجداد أس كيا أشين تهدي طريقة كارس مخالفة قرين ٹھیک چھا قالوا بل نتبع ما الفينا علي ابانا يم اذن اسمان القران حديث اس کے مانو یہ پر پانن جاد اجداد اولو كان اباؤهم لا يعقلون شيئا ولا يهتدون اگر چ یہ ہندس مالس ماج اگر چ یہ ہندن جاد اجداد عقل یوسن تو جو رب کیا کرم ہے اگر چ یہ ہندن جاد اجداد عقل یوسن یم اس ہدایت اس پر یم کیا اس مانن یہود ان قران حدیث ای گو نازل تو کیا قران حدیث کو مانن تو کیا اس مانن کہ اس یہ جد اجداد اس کرے اس کرو تی بیا خیت سورہ سبا ایت نمبر 63 قل انما اعوذکم بواحدت ہے بسو تو ایک چیز کو واز پڑھن ان تقوموا للہ مثنا و فرادا ثم تتفکروا ما بصاحبکم من جنہ پتہ ٲسِو نبی صلی اللہ علیہ وسلم برونٛہہ کَنہِ کھڑا گژھان نفر زٕ نفر اکھ ٲسِو کھڑا گژھان پتہٕ وٕچھو تُہۍ یہِ چھا اَپُز وَنان تۄہہِ کیٛاہ چھُ تعصُب تُہۍ کیٛاہ چھُو أمۍ سُنٛد مانان نبی صلی اللہ علیہ عقلہِ ہیٚیِو کٲم تُہۍ یہِ کیٛاہ چھُ اورٕ فرماوان یِتھٕے پٲٹھۍ یِم علماء کِرام آسن علماء کِرام اکھ شخص گژھِ پنُن دٮ۪ماغ ترٛاوُن یَلہٕ یَلہٕ ترٛاونہٕ پتہٕ گژھِ اِنسان دَپان بہٕ گوٚژھُس حقُک مُتلاشی آسُن حقُک مُتلاشی اَدٕ میٲنۍ جد اجداد کیٛاہ ٲسۍ کَران کیٛاہ نہٕ ٲسۍ کَران میٲنۍ جد اجداد کیٛاہ ٲسۍ کَران کیٛاہ نہٕ ٲسۍ تِمن مُتعلق یاد تھٲیزیو اکھ أسۍ آیہِ تھٲیزیو تَمہِ پَتہٕ یاد جد اجدادن مُتعلق آو قرآن مجیٖدن دۄن جاین بیان کرنہٕ تُہۍ پٔرزیو ییٚلہِ تُہۍ پٔرِو ہسا یہِ سورہ بقرا پتہٕ پٔرزیو سیقُل برونٛٹھ یُس اَمہِ پَتہٕ چھُ سیقُل صُفحا گژھان یہِ ہسا یہِ سٹاٹ یہِ دوٚیِم ہسا یہِ کیاہ یہِ پارٕ گژھان اَمہِ برونٛٹھ چھُ آیت تِلکا اُمتُن قد خلت لہا ما کسبت ولکم ما کسبتم ولا تسألون عما کانوا یعملون یہِ چھِ دۄیہِ لَٹہِ اکھ پیج وٕچھو تُہۍ ییٚمہِ سۭتۍ تَتٮ۪ن چھِ بۄنہٕ کَنہِ بیٛاکھ پیج ییٚمہِ سۭتۍ تَتٮ۪ن چھِ بۄنہٕ کَنہِ آیت اللہ تعالیٰ نٲزِل کٔرمٕژ اور یہِ چھُ قۄرآنِ مجیٖدِ اندر موٗجوٗد یہِ آیت کیٛاہ چھِ تِلکا اُمتُن قد خلت لہا ما کسبت ہے یِم ٲسۍ تُہُنٛد جد اجداد یِم گٔے یِمو کوٚر اِنتِقال یِم گُزرے اور یہِ یِمو کوٚر تِمن چھُ تَتہِ پانس بوا بکار جواب دیُن تَتہِ تِلکا اُمتُن قد خلت لہا ما کسبت ولکم ما کسبتم مگر تۄہہِ چھُو تہِ یہِ تُہۍ کمٲیِو یاد تھٲیزیو آیت وٕچھزیو تُہۍ یہِ تُہنٛدیو جدو اجدادو کوٚر تِمن چھُ پانس تتھ جواب دیُن پانس تتھ پانس خٲطرٕ بکار مگر یہِ تُہۍ کٔرِو تۄہہِ چھُو پانس خٲطرٕ ولا تسألون عما كانوا يعملون تۄہہِ یِیوٕ نہٕ پرٛژھنہٕ کینٛہہ کہِ تُہنٛد جد اجداد کیٛاہ ٲسۍ کران نہ تِمن پرٛژھنہٕ کہِ تُہۍ کیٛاہ چھُو کران اور نہ تۄہہِ پرٛژھنہٕ کہِ تِم کیٛاہ ٲسۍ کران تِمو کتھ پٮ۪ٹھ گُزٲر زندگی حقٕکۍ مُتلاشی بٔنۍزیو کمِکۍ حقٕکۍ حق ییٚتٮ۪ن آسہِ پتہٕ انسان دپہِ ہے نہ حظ بہٕ چھُس حنفی بہٕ چھُسے تی یہِ چھُ غلط چیٖز بہٕ چھُسے مالکی بہٕ چھُسے تی تہِ چھُ غلط چیٖز بہٕ چھُسے شافی بہٕ چھُسے تیُتُے بیٚیہِ چھُس نہٕ بہٕ کِہیٖنۍ یہِ چھُ غلط بہٕ چھُسے ہمبلی بہٕ چھُسے بہٕ تیُتُے تَمہِ وَرٲے چھُسے نہٕ بہٕ یہِ چھُ غلط چیٖز یہِ چھُنہٕ صحیح کینٛہہ تیٚلہِ کیٛاہ اور یہِ زانان ٲسۍزیو بہٕ چھُس ہر وقت یہِ بیان کَران ژور اِمام ییٚتٮ۪ن تہِ ژورَن اِمامَن ہٕنٛز راے قول حدیٖثَس موافق آسہِ تَتٮ۪ن ٲسۍزیو دَپان میون مسلک چھُ یِہوٚے ژورَن اِمامَن ہٕنٛز راے ییٚتٮ۪ن تہِ قول ییٚتٮ۪ن تہِ قرآنَس حدیٖثَس موافق آسہِ تَتٮ۪ن ٲسۍزیو دَپان کہِ میون مسلک چھُ یِہوٚے یہِ ٲسۍزیو دَپان نہ حظ یِمَے چھِ مالکی مانان بیٚیہِ چھُ حنفی بہٕ کَتہِ مانہٕ بہٕ کَتہِ مانہِ یہِ چھُ غلط چیٖز ہے بہٕ چھُس اَسہِ شافی بہٕ چھُس اَسہِ حنفی چھِ یہِ کَران بہٕ کَتہِ مانہٕ سُہ نہ یہِ چھُ غلط چیٖز صحیح کینٛہہ سورہ اعراف آیت نمبر 3 تُہۍ کٔرِو تَمِچ اِتباع یہِ اللہ تعالیٰ تۄہہِ کُن کیٛاہ کوٚر ولا تتبعوا من دونه اولیاء اور تٔمِس وَرٲے کٔرِو نہٕ پنٛنٮ۪ن ٹاٹھٮ۪ن ہٕنٛز تُہۍ اِتباع بَنٲیِکھ لُکھ ٹٲٹھۍ بَنٲیِکھ ہُہ ٹوٹھ یی سُہ کَرِ تی کَرٕ بہٕ نہ قلیٖل ما تدا کَرُن تۄہہِ منٛز چھِ واریاہ زیادٕ شخص تِم یِم حقَس پٮ۪ٹھ چھِ یِم یہِ ہسا یہِ زانَن وٲلۍ چھِ اور بیٚیہِ چھِ یہِ ہسا یہِ نصیٖحت لَبَن وٲلۍ یاد تھٲیزیو یِمَن آیاتہِ بیناتَن طور سۭتۍ یہِ فِکرِ کہِ اِنسان گژھِ آسُن واسٹ مایِنٛڈ دٮ۪ماغ گژھِ واریاہ زیادٕ اِنسانَس کھُلہٕ آسُن ییٚتٮ۪ن حق آسہِ سُہ کُس ٲسِن مانان کُس نہٕ ٲسِن مانان تَتھ پٮ۪ٹھ گژھِ کیٚنٛہہ اِتباع کَرِ تَتھ پٮ۪ٹھ گژھِ ہسا یہِ اِنسان پَنٕنۍ زندگی گُزارٕنۍ اِنسان گژھِ یہِ دَپُن نہ میون مول میٲنۍ جد اجداد ٲسۍ یہِ کَران بہٕ تہِ کَرٕ تی نہ تہِ چھُ غلط مُمکِن تِمَن آسہِ ہا نہٕ حق ووتمُت کینٛہہ یا تِمَن تانۍ آسہِ نہٕ حدیٖث وٲتمٕتۍ مگر اَسہِ تانۍ ووت اَسہِ تانۍ ووت الحمدُ اَسہِ پٮ۪ٹھ اَسہِ پَزِ اَتھ پٮ۪ٹھ کیٛاہ کَرٕنۍ عمل اور یہِ کوٚر مےٚ اَمہِ ہسا یہِ قٲیدُک مُختصر تۄہہِ ہسا یہِ کیٛاہ چھِ وَنان اَتھ شرح بیان اَمہِ پَتہٕ یُس یِہُنٛد بیٛاکھ عقیٖد اوس بیٛاکھ قٲیدٕ سُہ چھُ اَن مِن اکبر قواعدِ ہِم
پنجم قاعده پنجم پنجم اصول يهون پنجم اصول يهون ان من اكبر قواعدهم يا اختي ياد شو لا قرطي اور بيروجت ان شاء الله وتا اسا يت پڑھي ياد ان من اكبر قواعدهم الاغترار بالاكثر طبعا يمنوس بوربار يا سا قاعده ي بوربار اكيد ي يات پٹ اكثريت چ سوچ حق آسن يات پٹ اكثريت چ سوچ حق آسن اس کیا ورن حق از تاي نفر ياو درينيت بات کیا ورن انگريزن ہوئی بیک بیتی سے قبر کیا تھا واریا واریا ورن اللہ تعالی بچو رب کنے دہم ان من اكبر قواعد قواعدهم الاغترار بالاكثر يمن بڑ بڑ قواعد ي دپنے سے اچھو ناز فخر اچھ کثرت اسندر ال اغترار کو ناز فخر آسن کثرت یتی نیمن باسا نا زیاد لوک یت پر چھ دپر سوی چھ ٹھیک یوس کمن ہو دکید مشرکین مکھانو دکید اس و یحتجون به علی صحت شی بیس احتجاج بیس ات بنیاد بناون کہ یہ چیز چھ ٹھیک کیاز کہ ات پر چھ لوک زیاد ات پر چھ لوک و یستدلون علی بطلان شی پتہ استدلال کرن دپن سے یہ چیز چھ غلط يقوم تقرأ كيز بغربته وقلة أهلي دابنا سيشو نوي كوستانجو بغربته كيغو يشو نوي چيز وقلة أهلي كيو أثبت كامي لك يا تجو يهون طريقة كار كيو اس إشان ليش من جاسي كمو دابو ياو كيو نافر ليش إش آز بنا كم سكم سار ترحات وري يه كتاب همز لأخنا آز بنا سار ترحات وري امام محمد عبدالبهاب سن سيرت پور رأسي اسا يهم برون تم كرچو زائمت قاشت پندہ ہجری اندر گزر انتقال کر کروک باشت باشت شہاس مس یہ بھی انا ہے یا تھے قاشت پندہ ہجری اندر تمو ایسے یہ دنیا سے مت باشت شاہ ہجری اندر تمو انتقال قرمت ٹھیک چھا کم سے کم لگ بھگ آج بن ڈائے ترے ہاتھ بری آئی کتاب لکھن ٹائم سے شیخ کرم بیان دپن مشرکین مکھان ہوند دور جہلیت اکیدو سی کہ تم ایس دپن کہ ایسا یہ صحیح حاصل چھ یتھ پر لکھ آسن زیادہ اور غلط گو سو یتھ پر لکھ آسن کم صحیح گو سو یتھ پر لکھ آسن زیادہ اور غلط گو سو یتھ پر لکھ آسن صحیح کم قید تھی ون یاد قید زترا کرو بیان ٹائم چھا چلو قید جوڑا کرو بیان گن قید الحق لا يعرف بالرجال الحق لا يعرف بالرجال حق چون پرزناو نیون اسا یہ مردو سیت قلو سیت انسانو سیت کی الحق لا يعرف بالرجال قصرت قل گزراو ایم سیت حق یون پرزناو تلکت انما يعرف الرجال بالحق تم قل چھ پرزناو یون حق سیت حق چون پرزناو یون قلو سیت حق چون پرزناو یون قصرت سیت تلکت چھ یون قل لخ چھ پرزناو یون حق سیت یتن حق ہے سوچ حق ایت حق ہے پتہ سے نفر اقوی زی استن یشن پرزنا ہے نہ نا اپشن زیاد اور از بار سندر کہ انشاء اللہ تعالی واریا ایت بیان کہ اللہ تعالی کر مذمت بن اکثر چھن حق اس بر آسن اکثر چھن زان ول آسن تا سندر کر انشاء اللہ تعالی لگ بھگ چھ یس می نوٹ کر می یتن لگ بھگ 34 ایت چھ یتن در می نوٹ کر می یتن اللہ تعالی مذمت چھ کران دبر کہ حق اس پٹھ زیاد آسن حق اس پر واریا کام آسن انشاء اللہ تعالی سکر بہ پگہ کے درس بیان کے پگہ چھ برسوار پگہ اس انشاء اللہ تعالی رب سے فضل کرم سے درس رب اس مگر رب سون دنیا کنا آباد آخرت کر آباد اج زیادہ زیادہ اسے پڑھنو توفیق سمجھنو توفیق اس پر عمل کرنو توفیق بے کر اسے زیادہ زیادہ ہدایت تو بے یم اس نوجوان چھ ونکن بگڑے مچ اللہ تعالی کرن مسائل ہدایت اس کر اللہ تعالی ہدایت دنیا کرن آباد آخرت کرن آباد السلام علیکم ورحمۃ اللہ وبرکاتہ